ادٕ ییٚلہِ سُہ خواب پیش آو، سیوٚدُے ؤنۍ زٮ۪م یہِ حضرت عباس مرنہِ درٛاس حاضر۔ امام حسینٕنۍ بٲے دادیو۔ حضرت عباس، ادٕ ییٚلہِ سُہ خواب پیش آو، سیوٚدُے ؤنۍ زٮ۪م حضرت عباس مرنہِ درٛاس حاضر۔ زُو دانو زُو دانو۔ امام حسینس سٲرۍ غم خار موٗدمٕتۍ۔ روٗدمُت کُنُے جانو، روٗدمُت کُنُے جانو۔ ساروی غمخارو لار ترٲومٕژ۔ حضرت عباس علیہ الصلوۃ والسلام درٛاو میدان۔ نہ چھِ حضرت قاسم زِندٕ، کٕہٕنۍ تہِ یار تہٕ یاور چھِنہٕ۔ اما انہٕ وٲرۍ وٲژ حضرت عباسس، یا حسین کٔرِتھ دِمس۔ آے امام حسینٕنۍ بٲے دار۔ امام حسینس سٲرۍ موٗدمٕتۍ، روٗدمُت جانو کُنُے جانو۔ یعنی فوجُک سردار حضرت عباس آو حضرت سید الشہداہس برونٛہہ کُن۔ عرض کوٚرُن، بایہِ، مےٚ چھُنہٕ گژھان برداشت، بہٕ وٕچھٕ حضرت سکیٖنُن، بہٕ وٕچھَن یِمن نو گُلن ہُنٛد الاتش۔ بہٕ چھُس نہٕ ہٮ۪کان برداشت کٔرِتھ یِمن معصوٗمن ہُنٛد الاتش وٕچھِتھ۔ دپان امام حسینن کٔرٕس حسرتٕچ نظرا۔ ووٚدنس، ژٕ ہسا فوجُک سردار چھُکھ میانہِ۔ دپان حض سرِ مبارک تُل حضرت عباسن تھوٚد۔ زانٛہہ اوس نہٕ امام حسینس روبرو یِوان سرِ مبارک تھوٚد تُلِتھ۔ عرض کوٚرُن، بایہِ، آگہٕ میانہِ، آگہٕ میانہِ، سردار چھِ آسان فوجس، مگر آگہٕ میانہِ ییٚلہِ نہٕ فوجی روٗد، بہٕ کمیُک سردار؟ حضرت عباس کمیُک سردار؟ کیٛاہ کوٚر؟ دیُتنس رۄخصت حضرت سید الشہداہن۔ ادٕ درٛاو مشک کھٲلۍ ژھٕنۍ تھُنوٲلۍ ژٲنِتھ۔ ہاے، ہاے۔ نہ چھِ ہٮ۪تھ علم، نہ چھِ ہٮ۪تھ علم۔ اما کیٛاہ کوٚرُکھ حضرت عباسس، امام حسینس وفادارس؟ آبدارس پھیکہِ ژٔٹہِ حض۔ تٔمۍ حض یہِ پٔتِم ہن قلم، کوٚرہس گول۔ کیٛاہ کوٚرُکھ قداوارس؟ لاین تھا دریا۔ یہِ ؤنۍزٮ۪م سیوٚدُے، 4000 کماندار۔ آ، 4000۔ جوانو، سٲری ؤنۍزِ لاران، لاران۔ سعدن کوٚر حُکُم، اَکہِ اَکہِ مہٕ گٔژھِو حضرت عباسس حملہٕ کرنہِ۔ اے، آز چھُ شیرِ خۄداے سُنٛد فرزند، شیر دِل حضرت عباس۔ اگر تۄہہِ حضرت عباس گیرُن چھُو، گُرِ چھُو ترٛاوُن، أمِس کٔرِو یِکوَٹہٕ حملہٕ۔ کیٛاہ کوٚرُکھ؟ آے حضرت عباس سٕنٛدۍ آبدار پاک۔ جوانو، تُلِو نَرِ کٔرِو لیلہٕ، ؤنِو۔ ژورِ وَتہِ کوٚرہَس تیٖر بارانو، ژورِ وَتہِ کوٚرہَس تیٖر باران۔ اَکہِ اَندٕ نہٕ ژورِ وَتہِ گیوٗرُکھ حضرت عباس کربلہُک پہلوان۔ ژورِ وَتہِ کوٚرہَس تیٖر بارانو باران۔ آے دوستدارو، أکِس خۭمس پٮ۪ٹھ چھِ وٕچھان حضرت زینب، بیٚیِس خۭمس پٮ۪ٹھ چھِ وٕچھان جناب سید الشہداء۔ اما رٮ۪وایتن منٛز چھِ بیٚیہِ اَندٕ تہِ وٕچھان علی اکبر۔ آے امام حسینٕنۍ بٲے دار۔ أسۍ لیلہٕ کرو، أسۍ لیلہٕ کرو۔ تیٖر بارانو ژورِ وَتہِ کوٚرہَس تیٖر باران۔ عزادارو، تِتھ کٔنۍ پیٚیہِ حضرت عباسس، یِتھ کٔنۍ ہالو پٮ۪وان چھِ زٔمیٖنس۔ آے محبو، تیٖتۍ آس بدنس کان، خوٗن دریا درٛاس خوٗن دریا۔ یہِ ؤنۍ زِ پتہٕ یِمن کھوٚت خوٗن ہارانے، ووٚتھ تریشہِ ہوٚت کھوٚت خوٗن۔ آے محبو، کٔرِو ویلا، ویلا، وا ویلا، وا۔ کٔرِو ویلا، ویلا، وا ویلا۔ یہِ ؤنۍ زِ لیلہٕ کران سخت ظلم و طوفانے۔ مےٚ بوٗزُم ہاے ہاے سخت ظلم۔ ذاکر ونان، کٔرِو ویلا، ویلا، واویلا۔ مےٚ بوٗزُم سخت ظُلمہٕ طوٗفان۔ ہیا مےٚ کیٛاہ مُصیٖبت ہا بوٗز، ہیا مےٚ کیٛاہ گٹکار بوٗز۔ لٮ۪لہٕ کران ؤنۍ زِ، أکہِ کمٲنۍ دٲرۍ لوے نس، ییٚلہِ نہٕ گُری وٮ۪سرٲے چھِ حضرت عباس، ییٚلہِ نہٕ شیر گُرِ چھِ پٮ۪وٲنی، اما أکۍ ملعوٗنن أکۍ کیٛاہ کوٚر، تہٕ سُہ روٗد ژھایہِ أکِس کٔنٛڈۍ ژھایہِ، مگر أمۍ نیوٗ اَمہِ کُے سہارٕ، کیٛاہ کوٚرُن؟ أکہِ کمٲنۍ دٲرۍ لوے نس ترٛشاک تیٖرا، ترٛشاک تیٖرا۔ أکۍ کمٲنۍ دٲرۍ لوے نس ترٛشاک تیٖرا، یہِ ؤنۍ زِ تُہنٛد کٲنَے آس نوٗرٕ چشمن۔ ییٚلہِ حضرت عباسس نوٗرٕ چشمن یہِ ترٛشاک کان آو، اما دوستدارو، حضرت عباس امہِ کان ہٕنٛدِ سۭتۍ کیٛاہ گوٚو؟ سیدِ شہدا زیارت زن کٔرِتھ دِمس سیٖنس۔ آمے بو أکہِ کمٲنۍ دٲرۍ لوے نس ترٛشاک تیٖرا، ترٛشاک نوٗرٕ چشمن تُہنٛد کانے، آس نوٗرٕ چشمن۔ اما امہِ کانہٕ سۭتۍ کیٛاہ گوٚو حضرت عباسس؟ وُنہِ پیٚیہِ آبدارس، بنیو گٹکار، بنیو گٹکار۔ امام حسین خیمہٕ منٛز دپہِ، کینٛہہ چھُم نہٕ درٛٲنٛٹھ یِوانٕے۔ امام حسین خیمہٕ منٛز دپہِ، کینٛہہ چھُم نہٕ درٛٲنٛٹھ یِوان۔ اللہ اکبر۔ سیدِ شہداہن کوٚر حضرت علی اکبرس آلو۔ اے میانہِ پوٚترٕ، تَلہ سام ہٮ۪کھ نہ قتل گاہس منٛز کیٛاہ حالات چھِ؟ دپان علی اکبر آو، دوٚپنس، بابا، اتہِ چھِ صرف نظرِ یِوان نیزٕ، تیٖر تہٕ کھنجہِ۔ چچہِ باب چھُنہٕ کُنہِ یِوان اتھِ۔ دوٚپنس، پوٚترا، مےٚ وَن، علم چھا استاد کِنہٕ علم پیٚیہِ پتھر؟ عرض کوٚرُم، بابا، علم چھِ استاد، گاہے چھِ پٮ۪وان دٔچھُن کُن، گاہے چھِ علم پٮ۪وان کھووُر کُن، اما گاہے چھِ استاد روزان۔ امام حسین آوُس برونٛہہ کُن، دوٚپنس، در دِل، بہٕ چھُس زانان حضرت عباس چھُ وُنہِ زِندَے۔ بابا، ژٕ کِتھ کٔنۍ انداز کران حضرت عباس چھِ زِندَے؟ مگر کیٛاہ چھُس ونان امام حسین؟ دوٚپنس، پوٚترو، حضرت عباس چچہِ باب وُنہِ زِندٕ چھِ، زِندٕ۔ چھِ۔ آ پوٚترو، چچہِ باب وُنہِ زِندٕ چھِ۔ مےٚ پھٕٹہِ کمبر ییٚلہِ سُہ پیٚیہِ، مےٚ پھٕٹہِ کمبر ییٚلہِ سُہ پیٚیہِ۔ ہاے! اے میانہِ دردِلہٕ، میانہِ گوٚبرٕ، اے بہٕ چھُس وۄنۍ استاد، بہٕ چھُس زانان، اگر حضرت عباس گُرِ پتھر پیوٚو، مےٚ پھٕٹہِ تمے ساتہٕ کمبر۔ آ پوٚترو، چچہِ باب وُنہِ زِندٕ چھِ۔ یار، ییٚلہِ سُہ اللہ، اللہ اکبر۔ یِہوٚے گفتگو چھِ حضرت علی اکبرس تہٕ امام حسینس درمیان گژھان، مگر تانۍ کیٛاہ گوٚو؟ محبو، تانۍ قتل گاہ منٛز کرٛیکھا گٔیے، کرٛیکھا۔ اللہ اکبر، تانۍ قتل گاہ منٛز کرٛیکھا گٔیے، یہِ ؤنۍ زِ پتھر پیٚیے، پھوٚٹ بٲے تھر امامس، پتھر پیٚیے عزادارو، اکہِ خٲمہٕ درٛایہِ جناب زینب، مگر یہِ تہِ درٛایہِ ڈوکہِ ڈوکہِ۔ بیٚیہِ خٲمہٕ منٛز درٛاو جناب سید الشہداء، یہِ تہِ درٛاو ڈوکہِ ڈوکہِ۔ حضرت زینبن کوٚر آلو امام حسینس، بایہِ، ژٕ کیٛازِ ڈوکہِ ڈوکہِ پکان؟ دوٚپنس، زینب، بہٕ تہِ کرے یِہوٚے سوال، ژٕ کیٛازِ ڈوکہِ ڈوکہِ پکان؟ دوٚپنس، بایو، حضرت عباسن آلو کوٚر نا بیٚنہِ لٲجِو۔ زینبا، مےٚ تہِ بوٗز حضرت عباسنُے آلو، یا تن آلو کوٚر، بہٕ تہِ ڈوٚکیوس، مےٚ تہِ پھُٹ کمر۔ عزادارو، کیٛاہ کوٚر امام حسینن؟ ڈوٚکۍ ڈوٚکۍ۔ تمے حالہٕ وۄتھان پٮ۪وان لاران یہِ أکِس أکِس جوانس کر آلو، یتھ مجلس منٛز چھِ جوانے یٲتۍ۔ کیٛاہ وٕچھ امام حسینن ییٚلہِ شام پٮ۪ٹھ ووتُس؟ وٕچھنس ژٔٹمٕتۍ پھیٚکۍ دۄنوَے، وٕچھنس ژٔٹمٕتۍ پھیٚکۍ۔ آیے، آیے، آیے۔ دوستدارو، حاضران امام حسین خدا، ییٚلہِ اکھ شانہٕ أکِس جایہِ وٕچھُن، بیٛاکھ شانہٕ وٕچھُن بیٚیہِ جایہِ، تَمے حالہٕ وۄتھان پٮ۪وان لاران یے۔ وٕچھنس ژٔٹمٕتۍ پھیٚکۍ دۄنوَے۔ وٕچھنس کیٛاہ کوٚرُن دوستدارو؟ امام حسینن روٚٹ حضرت عباس سُنٛد سر کۄٹھٮ۪ن۔ اللہ اکبر۔ دوٚپنس، بایو عباسن غلامِ خاصن جان ووٚنٛدنَے، جان ووٚنٛدنَے۔ عباس کورِ زٲے، دوٚپنس، درٛاے یہِ عباس مرنُن ژےٚ اورِ زٲے ژےٚ۔ اللہ اکبر۔ بس دوستو، ییٚلہِ جناب سید الشہداء، ییٚلہِ جناب سید الشہداء روٚٹ حضرت عباس سُنٛد سرِ مبارک کۄچھِ پٮ۪ٹھ، فرمٲیش کٔرنس، بایہِ، عرض چھِ کران، بایہِ، بایہِ، مےٚ کرکھ نا نۄمن چشمان مبارکن خوٗن صاف۔ عباسا، عباسا، کیازِ؟ عرض کوٚرُم، بایہِ، ٲخری نظر کرہا چٲنِس رویہِ مبارکس، مگر مےٚ چھِ چشمن کان آمٕژ، مےٚ کر تہٕ یہِ چشمن ہُنٛد خوٗن صاف۔ امام حسینن وول پنُن عمامہٕ۔ اے دوستدارو، امام حسینن وول پنُن عمامہٕ۔ حضرت عباسس چھِ چشمہٕ صاف کران، کۄچھِ منٛز چھِس للوان۔ آ میانہِ بایہِ، عرض کران، میانہِ بایہِ، اکھ وصیت کرے۔ ژےٚ نِتھکھ سٲری گنج شہداہس منٛز، مگر مےٚ حضرت عباسس تھٲوزِ فراتس پٮ۪ٹھ۔ مےٚ حضرت عباسس تھٲوزِ فراتس پٮ۪ٹھٕے۔ اے میانہِ بایہِ، کیازِ؟ دوٚپنس، میانہِ بایو، نیٖزٮ۪م نہٕ مازٕ خۭمہٕ۔ سیوٚدُے ؤنۍزِ بیٖبی سکیٖنس، بہٕ چھُسے نیٖزٮ۪م نہٕ ماز خۭمس، بہٕ چھُس بیٖبی سکیٖنس منٛد چانو۔ نیٖزٮ۪م نہٕ ماز خۭمس، بہٕ چھُس بیٖبی سکیٖنس۔ اگر مےٚ سکیٖنہٕ برونٛہہ کُن یی باے، اگر مےٚ حضرت سکیٖنہٕ معصوم یی برونٛہہ کُن یِتھ، بہٕ کیٛاہ کرٕ؟ نیٖزٮ۪م نہٕ ماز خۭمہٕ، چھُس بیٖبی سکیٖنس بہٕ چھُس۔ کیٛازِ چھُسس منٛدچھان؟ کیٛازِ چھُسس منٛدچھان؟ تَلہٕ حظ یہِ ترٛیش دِکھ نا یوٗرۍ۔ کیٛازِ چھُسس منٛدچھان؟ دِژومس واد آبس آسیم، یوٗرۍ کُن وٕچھانو، یوٗرۍ کُن عزادارو، عزادارو، حضرت زینب چھِ دارِ زینبس پیاران۔ حضرت سکیٖنہ چھِ سٲری معصوم چھِ حضرت سکیٖنس أنٛدۍ أنٛدۍ جمع۔ سکیٖنہ، ژےٚ ووٚنُتھ چچہِ باب انہِ آب۔ سٲری معصوم چھِ أنٛدۍ أنٛدۍ جناب سکیٖنس جمع گٔمٕتۍ۔ 34 یا 64 معصوم چھِ حضرت سکیٖنس أنٛدۍ أنٛدۍ گیرٕ کٔرِتھ۔ مگر حضرت سکیٖنہ چھِ گاہے دِوان نظر دٔچھُن، گاہے کھووُر۔ ودان چچہِ بابو، اے لیل کران ونو، کاتہِ آبن جگر زول چچہِ بابو۔ ودان ماہس کوٗر لٔجی چچہِ بابو۔ اے چچہِ بابا، گاہے گژھان یِمن سکیٖنہٕ دِوان معصومن تسلی، اما گاہے نِوان دور تہٕ واتان منزلِس، تتہِ کران حضرت علی اصغرس تسلی۔ چچہِ باب آب یتھ یِم بیٚنہِ لٔج۔ بس دوستدارو، امام حسینن گوٚنڈ کمبر، آو ژھوٚرُے واپس فرات پٮ۪ٹھٕ خٲمس کُن۔ مگر ڈٔکۍ ڈٔکۍ چھِ امام عالم پکان تہٕ کیٛاہ چھِ ودان؟ امام کران اوس عباسا، عباسا، عباسا۔ امام کران اوس عباسا۔ ییٚلہِ کران وۄنۍ زِ ژےٚ ترٛٲوٕتھ لر تہٕ مےٚ گٔیم تھر کمانے۔ ژےٚ ترٛٲوٕتھ لر تہٕ مےٚ گٔیے۔ ترٛووُتھ لر تہٕ مےٚ گٔیے، ہے، ترٛووُتھ لر تہٕ مےٚ گٔیے، ہے، ترٛووُتھ لر تہٕ مےٚ گٔیے۔ ییٚلہِ کران، ترٛووُتھ لر تہٕ مےٚ گٔیے، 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 ترٛووُتھ لر تہٕ مےٚ گٔیے۔ ہاے ہاے۔ ہے، ترٛووُتھ لر تہٕ مےٚ گٔیے، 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 ترٛووُتھ لر تہٕ مےٚ گٔیے۔ صلی اللہ علیک یا باب۔